میانیو جوانو، تُہۍ چھِو دُنیہکِس حُسنس پتہٕ لٔگمٕتۍ، دُنیہٕچ خوٗبصوٗرتی پتہٕ لٔگمٕتۍ۔ اگر کانٛہہ حُسن گوٚو نظرِ، دپان چھِو، بس یِہوٚے چھُ حُسنا۔ میانہِ عزیزا، دُنیہکِس حُسنس مہٕ لگ پتہٕ، میانہِ جوانا، ول تتھ حُسنس لگ پتہٕ، ییٚمِکۍ تعریٖف کٔرۍ پانے حضرت محمد رسول اللہ، ییٚمہِ حُسنٕکۍ تعریٖف کٔرۍ پانے قرآنس منٛز ذاتِ پاکہِ حضرت اللہ۔ قرآن بیان کران سورہ الرحمن، میانہِ جوانا، ترٛاو دُنیہُک حُسن أتی، یہ تو چند دن کی چاندنی ہے۔ از چھُ حُسن داغ کھوٚت، مۄکلیو حُسن۔ حُسن چھُ بٮ۪مار پیوٚو، مۄکلیو حُسن۔ حُسن چھُ زندگی مۄکلے، موت آو تہٕ مۄکلیو حُسن۔ مگر تتھ حُسنس روز پتہٕ، تمہِ حُسنٕچ محنت کر، ییٚمہِ حُسنٕچ تعریٖف کٔرۍ پروردگارن قرآنس منٛز۔ فرمان، فیہن قاصرات الطرف لم یطمثہن انس قبلہم ولا جان فبأی آلاء ربکما۔ قرآن بیان کران، سورہ رحمان بیان کران، دپان جنتس منٛز آسن تیٖژاہ خوٗبصوٗرت حورٕ۔ رب فرمان، فیہن قاصرات الطرف، فرمان تِمن آسن واریاہ أچھِ خوٗبصوٗرت۔ أچھ آسنکھ۔ لم یطمثہن انس قبلہم ولا جان۔ فرمان تِمن آسہِ نہٕ کٲنٛسہِ فردِ بشرن ٹچ کوٚرمُت کینٛہہ، کٲنٛسہِ جِنن تہِ آسٮ۪کھ نہٕ ٹچ کوٚرمُت کینٛہہ۔ فبأی آلاء ربکما تکذبان۔ اے انسان، ییٖژاہ نعمژٕ کرِ مےٚ عطا، وَن کتھ نعمژٕ کرکھ ژٕ انکار؟ ژےٚ چھُے نہٕ انکار کرنٕچ گُنجٲیش۔ یِم خوٗبصوٗرت حوٗر آسن، أچھ تہِ آسن خوٗبصوٗرت۔ برونٛہہ فرماوان، کأنہن الیاقوت والمرجان فبأی آلاء ربکما تکذبان۔ یِمن حوٗرن تعریٖف کران پروردگار، یِہنٛدِ حُسنٕچ قصیٖد پران پروردگار۔ چھُنہ قرآنس منٛز فرمان؟ فرمان یِم حوٗرٕ کِژھ آسن؟ کأنہن الیاقوت والمرجان۔ فرمان یہِ موتی چھَنہ حض آسان؟ لال حض، تِم چھِنہ چمکان آسان؟ فرمان یِتھے پٲٹھۍ آسن یِمن حوٗرن ہُنٛد وجوٗد سورُے چمکان۔ کأنہن الیاقوت والمرجان، یِم آسن یاقوٗتٕکۍ پٲٹھۍ چمکان، مرجان۔ اللہ، یِم چھِ لال و جواہرن ہٕنٛدۍ ناو۔ فرمان امہِ کھۄتہٕ زیادٕ آسہِ حوٗرن ہُنٛد وجوٗد چمکان۔ امہِ حُسنٕچ تعریٖف کران رب۔ اللہ اکبر۔ میانہِ جوانا، أتھۍ حُسنس روز پتہٕ۔ ژٕ کر کوٗشش، یِمے جنتٕچ حوٗرٕ گژھنے ژےٚ حٲصِل گژھنہِ۔ دُنیہٕچ حوٗرٕ نا واتناونے کُنُے ژےٚ۔ تمہِ سۭتۍ حض چھُ ایمان تہِ برباد گژھان، تمہِ سۭتۍ حض چھُ دُنیا تہِ برباد گژھان۔ أتھۍ حُسنس پتہٕ روز، یِمے حوٗرٕ کر حٲصِل۔ نماز پَر، زکوٰۃ دِ، روزٕ تھاو، مٲلِس ماجہِ ہٕنٛز خدمت کر، تاکہِ جنتُک یہِ حُسن کری عطا ذاتِ پاکہِ حضرتِ کائناتُک نبی فرماوان، فرمان، لو ان امرأة من اہل الجنہ، کائناتُک نبی فرماوان، اگر جنتٕچ اکھ حوٗر انہون دُنیاہس منٛز۔ امام بخاری درج کران، فرمان، اگر اکھ جنتٕچ حوٗر کوٚت انہون؟ بڑِ کٔرِو سٲری کوٚت؟ جنتٕچ حوٗرِ ہُنٛد حُسن وٕچھ میانہِ جوانا۔ دپان، اگر اکھ حوٗر انہون دُنیاہس منٛز، لو اطلعت الی اہل الارض، اگر جنتٕچ کانٛہہ حوٗر کائناتس منٛز انہون، دُنیاہس منٛز انہون، فرمان، لأضاءت ما بینہما، تٔمِس چھُ یوٗتاہ نوٗر آسان، ییٖژاہ چمک آسہِ تٔمِس، فرمان، زٔمیٖن پٮ۪ٹھ آسمانس تام کرِ سٲرسٕے روشن، سٲرسٕے کرِ روشن۔ اکھ گوٚو روشن، اللہ اکبر۔ فرمان، واملأتہ ریحا، زٔمیٖن پٮ۪ٹھ خوشبو آسہِ تٔمِس تیٖژاہ، تٔمِس جنتٕچ حوٗرِ۔ فرمان، زٔمیٖن پٮ۪ٹھ آسمانس تام ییٖژاہ یہِ جاے چھِ، اتھ سٲرسٕے موسمس تہٕ ہواہس منٛز میلہِ تٔمۍ سٕنٛز خوشبو۔ اکھ گژھِ روشن زٔمیٖن پٮ۪ٹھ، بیٚیہِ کیٛاہ گژھِ؟ ییٖژاہ چھِ أمِس جنتٕچ حوٗرِ خوشبو آسان۔ یہِ گٔے اوٚتام۔ لاسٹُک جملہٕ وٕچھ کائناتٕکۍ نبیَن کیٛاہ فرموو۔ فرمووُکھ، وَأَنَّ نَصِيفَهَا عَلَى رَأْسِهَا۔ فرمان، اے میانیو جوانو، کتھٕ چھُو دُنیہکِس حُسنس پنُن ایمان برباد کران؟ تلا وٕچھ جنتٕچ حوٗرِ کیٛاہ عظمت۔ فرمان، وَأَنَّ نَصِيفَهَا عَلَى رَأْسِهَا۔ فرمان، یُس أمِس جنتی حوٗرِ کلس پٮ۪ٹھ ڈُپٹہٕ آسہِ، کیٛاہ آسٮ۪س؟ کیٛاہ آسٮ۪س؟ یُس جنتی حوٗرِ کلس پٮ۪ٹھ ڈُپٹہٕ آسہِ، فرماوان، یہِ کینٛژھا دُنیاہس منٛز چھُ، یہِ کینٛژھا پوٗرٕ دُنیاہس برکت چھِ، یہِ کینٛژھا فضیلت چھِ، فرماوان، دُنیا تہٕ دُنیہکیو تمام چیٖزو ہٕنٛدِ کھۄتہٕ بہتر آسہِ أمِس جنتی حوٗرِ ہُنٛد صرف ڈُپٹے یوتن، صرف ڈُپٹے یوتن۔ کیٛاہ آسہِ؟ دُنیا۔ تہٕ دُنیاہَس منٛز یہِ کینٛژھا چیٖز چھِ ربن پٲدٕ کٔرمٕتۍ، تَمہِ کھۄتہٕ زیادٕ بابرکت، تَمہِ کھۄتہٕ زیادٕ عظمت وول آسہِ أمِس جنتی حوٗرِ ہُنٛد صرف کیٛاہ؟ ڈُپٹَے یوتن۔ یہِ فرماوان حضرت محمدی، کتھ چھُکھ میانہِ جوانا، امی حُسنٕچ تعریٖف کر، أتھۍ حُسنس روز پتہٕ پتہٕ، تاکہِ ژےٚ گژھی پگاہ حٲصِل گژھُن۔ شاباش، ژےٚ گژھی پگاہ۔ ایک چیز بتاتا ہوں میانیو جوانو، دُنیہکِس حُسنس یُس زیادٕ پتہٕ روزِ، تٔمِس گژھِ نہٕ جنتُک حُسن حٲصِل نہیں۔ اس لیے روٗزِو تُہۍ پتہٕ کتھ حُسنس؟ جنتہٕ کِس حُسنس۔ شاباش، کتھ روٗزِو پتہٕ؟ جنتہٕ کِس حُسنس۔ یُس دُنیہکِس حُسنس زیادٕ پتہٕ پتہٕ پکہِ، وہ کبھی جنت کا حسن حاصل نہیں کر سکتا ہے۔ تٔمِس چھِ عبادت تہِ اوٗرۍ، خدا تہِ ناراض، رسوٗلِ تاجدار تہِ ناراض، دُنیہٕکۍ لُکھ تہِ ناراض، مول موج تہِ ناراض، سوسایٹی تہِ ناراض، ہر کانٛہہ ناراض۔ چھُسا کِنہٕ نہٕ؟ کتھ کٔرِو سٲری۔ اس لیے یُس دُنیہکِس حُسنس زیادٕ پتہٕ روزِ، تٔمِس میلہِ نہٕ جنتُک حُسن۔ اس لیے روٗزِو جنتہٕ کِس حُسنس پتہٕ پتہٕ، ییٚمِکۍ تعریٖف خدایَن کٔرۍ۔ اللہ اکبر۔ ییٚمِکۍ تعریٖف رسوٗلِ تاجدارن کٔرۍ صلی اللہ علیہ وسلم، تَمِچ خال کیٛاہ آسہِ؟